کتھ تٔمۍ بیٚیہِ اوس یُس پٔتِم سٲبقہٕ جمعہ چھُ تَتھ پٮ۪ٹھ چھُ ایڈمِنِسٹریٹر یُس زَن سٲرسٕے وقتَس چھُ یہِ ہسا یِم زَن یِمن تۄہہِ تٔمۍ سٕنٛز اَصٕل چھِ وَنان تِم چھِ گواہ اَتھ پٮ۪ٹھ سُہ اوس پٔتِم 7 جوٗن پٔتِم جمعہ کُس تٲریٖخ اوس 7 جوٗن اوس مےٚ لیکِن چوٗنٛکہِ 7 جوٗن ہیوٚک نہٕ اس لیے میون سَپدِتھ کیٚنٛہہ بہٕ اوسُس بُخارا گوٚمُت تاشکنٛد یونیورسٹی نِس دعوتَس پٮ۪ٹھ تٔتی اوس مےٚ اِمامِ بُخاری سٕنٛدِس روزَس پٮ۪ٹھ لیکِن سُہ جمعہ ہیوٚک نہٕ مُمکِن سَپدِتھ کِہیٖنۍ وٕچھِو کیاہ چھُ اللہ تعالیٰ سُنٛد فضل کہِ تَمہِ جمعہ پٮ۪ٹھ آز تام اوس یہِ نصیٖبَس تۄہہِ تہِ مےٚ اِکوَٹہٕ أمِس اللہ تعالیٰ سٕنٛز ٹاچھِ یۄس سٲنۍ یہِ موج ٲس أمۍ سٕنٛدِس جِنازَس منٛز شریٖک گژھُن تِکیٛازِ مومِنہٕ سٕنٛدِس یا مومِنہ ہِنٛدِس جِنازَس منٛز شریٖک گژھُن تہِ چھُ بٲیِس مغفرت آسان مےٚ کُنہِ گَرَس چھُ یہِ اعزاز حٲصِل بہٕ چھُس نہٕ یہِ تھٮ۪کان کیٚنٛہہ کہِ کٔشیٖر ہِنٛدۍ بٔہلۍ پاے یِم عُرفا چھِ مِثال جلال الدیٖن بنٛگلوٗ صٲب ہیوٗ جل صٲب أمِس ٲسۍ وَنان شَن صٲبہِ مازٲبۍ ہیوٗ لَس صٲبہِ کٔنی ہیوٗ یِم بٔڑۍ بٔڑۍ بُزرگ ٲسۍ ییٚتہِ لِہذا تِمن سارنٕے ہٕنٛدِس جِنازَس منٛز چھُس بہٕ ہنٛگمت کُنہِ نتہٕ کُنہِ وجہ گژھان شٲمِل تورے دفتر چلان یہِ چھُنہٕ یورکیو زورو آسان کیٚنٛہہ اس لیے گژھن یِہِنٛدۍ ؤریٖدِ صادِق یِم آسن تِم گژھن یہِ عقیٖدٕ تھاوُن کہِ یہِ سِسٹم چھُنہٕ چلان دُنہِکہِ ڈاکٹر واقعہٕ کیٚنٛہہ یہِ جُمعہٕے دۄہ آسُن جُمعہٕے دۄہ آسُن أنٛدٕر کَنۍ نیرن 7 ساس لُکھ نِماز پٔرِتھ شیخ العالم سُنٛد دربار آسُن یہِ چھُنہٕ اگر یہِ بٹوار آسہِ ہا یُتھ ما سَپدِ اگر یہِ بودوار آسہِ یہِ ما سَپدِ گوٚو یہِ چھُ ہیٚری تاے یُس یۄس اللہ تعالیٰ قبوٗل کَرِ تَس سٕنٛز زِندگی ہیٚکہِ نہٕ ختم کٔرِتھ اسی لیے چھُس بہٕ اَتھ چیٖزَس پٮ۪ٹھ گوٲہی دِوان اللہ تعالیٰ ٲس یہِ پَنٕنہِ درگاہ منٛز قبوٗل کٔرمٕژ تَمہِ قبوٗلیتٕچ علامت چھِ یہِ کہِ وٕنکیٚنَس بادَس نِوازِ جُمعہ چھُو تُہۍ 7 واد یَپٲرۍ نظر چھِ پیٚوان تَوَے چھِ لُکھٕے یٲتۍ مخلوٗقٕے یٲتۍ اللہ تعالیٰ کٔرِن تُہٕنٛدِس اَتھ شرفَس اِنشاء اللہ.